ییٚتیو بایا وَندٕ آو، کھٮ۪رن ژٕ سوٗناو۔ ییٚتیو بایا وَندٕ آو، کانٛگٕر ژٕ پھُکناو۔ نو، پھُکناین ہے، سٲری پھُکناین، نومبرس منٛزٕے کوٚت پھُکناین؟ گۄڈٕنیٚتھ جانمرگ شاہ ترٛاو حُکُم، مےٚ شاہ سۭتۍ تہِ گژھان پرابلم۔ آے، شاہ سۭتۍ گژھی پرابلم، شاہی بنٛد گژھی، وۄتھ نٮ۪مازِ سجدٕ دیٖزِ ہے۔ ژےٚ کیٛاہ ہو اثرا گوٚوُے؟ ژٕ آوُکھ زٕ ٹوپہِ لٲگِتھ ہتو۔ زندگٲنی نہ چھے کِہیٖنۍ، مےٚ گوٚو وۄنۍ پننہِ جایہِ گوٚو مےٚ یہِ احساس، نہ پرے بہٕ نٮ۪مازٕے۔ کیٛاہ حظ چھِ کٲنٛسہِ ہوویو اورٕ فریب؟ نا، مسجد منٛزٕے بیٚہمے بہٕ۔ تو کوٚرنکھا جانہٕ مرگ، یہِ چھُ کانٛہہ موٚنٛڈ کھارنہِ یِوان مےٚ حمامُک؟ بہٕ چھُس دَپان وۄنی کیٛاہ؟ وۄتھ تھوٚد نیرے۔ بہٕ پانہٕ کملن تل بیٚہوان، اور چھُس نہٕ گژھان، بہٕ چھُس دَپان موٚنٛڈ کُس دِیہِ ییٚتہِ؟ وۄتھ ہُمۍ۔ لوٚگ یہِ موٚنٛڈ۔ موٚمژٕ میڈ مےٚ ہاو چھُ اَسہِ۔ ہتا یِمو تُل تھوٚد، مےٚ ہاو لَگہِ تۭر۔ وۄتھ تھوٚد۔ جانہٕ مرگ کیٛاہ دِژٕن زنٛگہِ پین دٲرِتھ، وٲے۔ وُرُن تہٕ کپ ہُم ژھانڈان، وُچھ تہٕ سُہ کتہِ کوٚرنکھ جانہٕ مےٚ ہا مرگ۔ کٔرٕن زنٛگہِ پین، یہِ تھاو تو کانٛگٕر واپس، یہِ ہاو ٲس ڈکھ یتھ نوتوان زنٛگہِ ترٛٹھ چھیو۔ ہہ؟ یہِ ہاو ٲس نوتوان زنٛگہِ دکھ۔ زن چھُ گوٚمُت ننگ کھکھڑٕ ڈُلہٕ۔ ژےٚ کیٛاہ ہاو چھُے میانہِ پٔرسنل یِمن پراپرٹین سۭتۍ؟ تُلو ژٕ وَن مےٚ اکھ چیٖز، ژےٚ کیٛاہ ہاو چھُے تٔپِتھ؟ کیٛاہ ہاو چھِ کانٛگٕرو، بیٚیہِ کیٛاہ تَپ؟ مےٚ چھِ کانٛگٕر تٔپِتھ، بیٚیہِ کیٛاہ تَپ؟ یہِ کیٛاہ؟ ہتو ٹوٹھ۔ فراڈے گوٚمُت نو، ژٕ کر روزکھ پریگننٹ؟ نو، بہٕ، یہِ چھُے لۄکُٹ بوے لگہٕ یا وۄنۍ، یہِ چھُے لۄکُٹ بوے۔ یہِ کتہِ لوٚگ اور؟ چانی ماجہِ ہاوُن کالہٕ شۄنٛگن وِزِ، دوٚپُن، "یہِ کیٛاہ باسان توٚت؟" مےٚ دوٚپ، "بہٕ دِمس ٹرایل، بہٕ وٕچھٕ مےٚ ما یی ییٚتھٮ۪ن بکار کانٛگرِ بدل۔" ہتو تھوٚد وۄتھ، ہتو نِکڑا۔ وۄتھ تھوٚد، أمۍ کھیٚیی کالہٕ ٲلوٕ، یہِ ہاو کری ببڑ دانہِ أتتھٕے۔ تہٕ بہٕ تہِ دَپان، نیٚبرٕ آیہِ اَصٕل مُشُک ییٚمہِ سٕنٛدِ یَتھ منٛزٕے۔ ژوٚک مُشُک، أمۍ چھُ کالہٕ کھیوٚمُت ٲلوٕ۔ ناو زومُت دۄد، وۄتھ تھوٚد ڈۄنہِ کلہ۔ منٛدٕ کھیٛاوان چھُکھ، وۄتھ تھوٚد۔ یہِ DLP چھکڑا ہیوٗ چھُکھ، وۄتھ تھوٚد ییٚتھٮ۪ن۔ دفعہ گژھ، نیر ییٚتھٮ۪ن، ژَلہٕ۔ بہٕ ہاو کرے کٲم نا، بہٕ کرے سرٛان۔ یہِ چھُ روب دب چلان پننِس پٮ۪ٹھ، بوٗزتھا؟ مےٚ ٲسۍ نہٕ دھمکی دِوان کینٛہہ۔ وۄتھ، بہٕ تہِ وٕچھٕ ژٕ کیٛاہ سرٛان کرکھ، وۄتھ۔ بہٕ ناو کرٕ۔ ژٕ کیٛاہ ہُنٛدرِ سرٛان کرکھ؟ بہٕ ناو کرٕ۔ ہتا پکھ یپٲرۍ۔ بہٕ ناو کرٕ۔ چانہِ کرِ لاش۔ نیر نٮ۪بر۔ ہوٚٹ، ہوٚٹ۔ ژٕ چھُکھ آسان دھمکی مےٚ دِوان، اَتھ سرٛان۔ اَتھ سرٛان کرنہِ۔ اَتھ یپٲرۍ۔ اَتھ یپٲرۍ۔ ژےٚ ما گوٚوُے رونالڈوہُن پرٛکٕس؟ اَژھ اندر کر سرٛان۔ رُکو۔ ژٕ کیٛازِ چھُکھ تھدان؟ أنِتھ چھُس مےٚ جایہِ منٛز کھوژان ییٚتھۍ منٛز کمرس۔ آہا، وٕچھ باتھ ٹب ووٚنُتھ لاگناو، وٕچھ زیوٗٹھ۔ اَژٕ اندر، یہِ نلکہٕ، یہِ کھیٚیہِ اَژٕ سرٛان کرنہِ۔ نلکہٕ ہا مے کُن وٕچھان۔ کتہِ؟ أمِس کتہِ چھِ أچھ؟ تھۄکیا گاش، کتہِ چھَس أچھ؟ اَژٕ اندر کر سرٛان، یہِ ہا پرٛاران وٕنہِ، ژےٚ مےٚ اندر دھمکی دِژ۔ اَژٕ اندر، اَژٕ اندر۔ کر سرٛان، بس۔ ہے، بہٕ کر پانے، نیرو۔ دٔچھ مۄہنیو چھُ پٮ۪وان ژانُن، اَژٕ اندر۔ اَژٕ، اَژٕ کر سرٛان جلدی۔ ٹوٹھ۔ ہاں؟ گوٚو بہٕ ناو کرٕ ہا۔ سٹیٖل بُرُش دیٖزِ یتھ گردٕ، لگہِ یا۔ زن چھے 3 فُٹ باجِر کھٲلِتھ۔ قبر چھِ ژےٚ ییٚتہِ کھننٲومٕژ مےٚ کِژھ نٔو؟ او، اتھ چھِ ونان جانہٕ مرگا، یہِ گوٚو باتھ ٹب۔ اتھ منٛز چھِ سرٛان کران۔ کر، کر نو، مےٚ نے آبُک ٹھس تہِ چھُ گژھان کنن ہتو۔ رُک سا، آب تاسرے بوزناو، شٲہی کرناو۔ گوٚبریا، اتھ کیٛاہ بہٕ نلکس تھوٚو پتھے لوٚت آواز نیران آبس۔ مےٚ حظ چھُ کمٕے پتہ تہٕ۔ تہٕ یہِ چھُ گوٚو ہوٚتہِ بِہِتھ مےٚ ژٕ کتھے یوت کران، ژےٚ مےٚ ٲدۍ ووٚنُے سرٛان کر، ژےٚ نَے مےٚ پلو تہِ چھِتھ نٮ۪بر کٔڑمٕتۍ۔ آب اگر یتھ منٛز تھووُتھ، سرٛان کیٛازِ چھُکھ نہٕ کران؟ گۄڈٕ ہاو ژٕ مےٚ۔ نہ، بہٕ کیٛاہ ہاوٕ؟ یہِ چھُ آب تُلُن یِتھ پٲٹھۍ، کوٚر اتھن گرٛاے۔ کٔر نہ اتھن گرٛاے؟ کٔر۔ ترٛٲو زنٛگ۔ مگر نہ اکھ کتھ ونہٕ، یتھ کیٛاہ باسہِ زن لیٚدٕر دالچیٖن مۄکھ دِژٕتھ ژےٚ یتھ دٲرِتھ آبس۔ مےٚ دوٚپ لیٚدرِ سۭتۍ چھُ انسان گژھان تلہ وُچھان۔ تلہ وُچھان۔ ییٚکیٛاہ تُل آب پھیوٚر یِتھ پٲٹھۍ تہٕ چھوٚل بُتھ۔ سرٛان چھُ کرُن، بِہُن چھُ یِتھ پٲٹھۍ۔ مۄکلیا، تھوٚد وۄتھ۔ کیٛاہ حظ چھِ؟ تھوٚد وۄتھ۔ کیٛاہ حظ چھِ؟ نیر، نیر۔ نہ، بہٕ کوٚت نیرٕ نٮ۪بر؟ سرٛان کر، بس یتھ منٛز۔ نیر، مۄکلیا۔ بس یتھ منٛز سرٛان کرکھ نا گوٗرۍ اَڑیو۔ مےٚ ہا کریو اتھ منٛز فِش۔ کیٛاہ کریوُتھ؟ مےٚ ٲس پَے چٲنۍ، مےٚ ٲس پَے، ژٕ کَرٮ۪کھ مےٚ موٚکُر۔ میون دِن ایمان مۄکلووُتھ ژےٚ۔ پَکہٕ یَپٲرۍ کوٚر یہِ دَنہِ دَب آمَن تہٕ گامَن مۄکلوو وَندٕ پریشٲنی۔ وَندُک سامان أنِتھ۔ تہٕ دوٚپمَے، کٲم کر یِتھ پٲٹھۍ مےٚ کیٛاہ أہٕنٛدۍ رازا تھوٚد وۄتھ، ییٚتٮ۪ن وَندَس کیُتھ سامان۔ کیٛاہ اوس سامان؟ اَنٮ۪کھ نوٚو گرَے پَکناوُن چھُے۔ فرٛج اَنَے ژےٚ بہٕ۔ نہ کوٚرنَکھ ہا جانہٕ مرگ وَندَس کَتھ لَگہِ فرٛج؟ سُہ چھُ لَگان رٮ۪تہٕ کٲلِس۔ تیٚلہِ کیٛاہ وَنَے؟ واشنگ مِشیٖن اَنہٕ ہا، یَتھ چھُنہٕ پاورٕے آسان، سۄ کَتھ لَگی؟ سَما چھُ اَکھ أنِتھ تہٕ دوٚپمَے کانٛگٕرِ چھِ اَننہِ۔ مُٹھ چھُ اَنُن۔ مُٹھ ناو۔ نہ، مُٹھِس پٮ۪ٹھٕے یے ژےٚ زنان مٲرٕتھ، ژٕ چھُکھ دَپان بیٚیہِ مُٹھ۔ ہتو، سۄ گٔے پٔرسنل، اَتہِ گوٚو الہٕ گٔپھ، تٔمِس ووٚتھ تیُتھُے برٛنٛزُل، بہٕ کیٛاہ کرٕ؟ تو، یا چھے لُکن پتہ تٔمِس گوٚو ہارٹ اٹیک، اگر یِمن پتہ گژھِ نہٕ سۄ مٲرٕتھ ژےٚ۔ مُٹھٕ سیر کھیوٚتھ کالس، صُبحن ؤژھٕے نہٕ سۄ۔ بنٛدٕ چھُ وۄشر کھوٚت پریشر، ژٔج سِٹیٖم نیٖرِتھ، بہٕ کیٛاہ کرٕ؟ سِٹیٖم ہے ژٔج نیٖرِتھ، بیٚیِس ما کڑکھ زُو؟ تَمیُک مطلب کیٛاہ گوٚو؟ ژےٚ چھُیا غرض وۄنۍ مارکھ ژٕ مےٚ تہِ؟ وَن وۄنۍ اَتہِ اَپور کیٛاہ چھُ اَنُن؟ مُٹھ۔ اَتہِ اَپور کرکھ ژٕ کٲم، کانٛگڑِ گٲڑۍ۔ أنۍ تھا؟ اَوا۔ زِنہِ ٹریکٹر، یُس وَنٛدَس لَگہِ۔ ژٕنٮ۪س 50 ٹھیلہٕ۔ مٲلۍ پٔتھرَن دۄن لَگہِ نا 50 کنال؟ پوٚز، أسۍ چھو زٕ نفر کِنہٕ اَسہِ چھُ پٔتۍ کِنۍ اَناتھ آشرم نوٚو کٔژ 50 ٹھیلہٕ؟ نہ، کوٚر مےٚ خیال جانہٕ مرگ، بہٕ چھُس دۄہَس تَپان 10 کانٛگرِ دِ تہٕ 10 اِنٹوٗ 30۔ تیٚلہِ کر کٲم، لَگَے وۄتھ وۄنۍ پانَے، کیٛاہ چھُ لَگان وَنٛدَس سامان۔ ٹھیٖک۔ نیر گژھ اَن، بہٕ چھُسے بِہِتھ۔ روز ژٕ ییٚتھٕے۔ چون چیٖز میٛانہِ أچھَن پٮ۪ٹھ ییٚلہِ ژٕ اَنکھ۔ نیر پُشراو رۄبہٕ۔ السلام۔ سُہ آسہِ نہٕ گۄڈٕ یِوان حِسابٕے وَنٛدَس کیٛاہ چھُ لَگان۔ تو سامان اوٚن۔ سامان اوٚن۔ نہ، یہِ کَتہِ چھُ سامان؟ اَدٕ نو، یِہوٚے چھُ وَنٛدٕ سامان۔ وَنٛدٕ سامان۔ أمِس کَمہِ حِسابُک، مطلب، پرٛافِٹ چھُ اَسہِ نیُن؟ پرٛافِٹ چھُ مےٚ، ژےٚ کیٛاہ اَتھ سۭتۍ؟ نہ، ژےٚ چھُے، مےٚ دَپیٛاو وۄنۍ کانٛگرِ ژور، مےٚ کَتہِ دوٚپُے یہِ اَنُن یور؟ وٕچھ، بہٕ درٛاس نٮ۪بر، اورٕ لوٚگ مےٚ یی اَتھِ، مےٚ ووٚن یی، وۄتھ نیر ژٕ تہِ اَن۔ مگر اَکھ کَتھ وَن تہٕ، یہِ چھا کِنہٕ یہِ چھُ؟ یہِ ہاو چھُ خانٛدارنیو کوٚر، کیٛاہ چھُ کَران؟ نو، مےٚ أڑی نِکاح کٔر مےٚ خانٛدار جانہٕ مرگ، یہِ کیٛاہ اوٚنُتھ یور؟ یہِ زَن سٔرف ایٚکسل سُہ ویٖل چھوٹا کینٛہہ۔ ہتا، تٔمۍ تھوٚو تٔتھی گارنٹی، دوٚپُن 3 دۄہ یِس، بہٕ دِمَے ڈبل XL، حالا چلاو ییٚتھۍ پٮ۪ٹھ، XLس پٮ۪ٹھ۔ کوٚر مےٚ زہر باد، مےٚ نَے چھُنہٕ کُنہِ حِساب یِوان سمجھ، یُتھ نفرے دُچُسٕے تھوٚد وۄنۍ۔ تَل سا تھوٚد وۄتھ اَکھ مِنٹ۔ تَل سا یی کر۔ کیٛاہ ہو، یہِ کَتھ کیٛاہ چھَس؟ تَل سا یی کر۔ تَل سا یَتھ لاے دَب ژور۔ یہِ کَتھ کیٛاہ چھَس یہِ ایٚکزرسایز؟ جانہٕ مرگ نٔے یہِ تال والہِ چوب دیٖدی۔ یہِ نا بالہِ۔ اگر ژےٚ یہِ میٲنِس گرس أنِتھ، مےٚ چھُنہٕ أمۍ سُنٛد کانٛہہ سۄچھا، مےٚ چھُنہٕ أمۍ سُنٛد کانٛہہ چھُپا۔ اَدٕ سۄچھ چھُ مےٚ۔ بہٕ زان۔ کوٚر مےٚ زہر باد، یِتھ پٲٹھۍ مو تُل تہٕ مےٚ ہاو یی وۄنۍ ہارٹ اَٹیک۔ کیٛازِ؟ بہٕ ہا اوسُس سۄ جنت گرِ یِتھ پٲٹھۍ تہِ مٔنٛزۍ ژور۔ ژٔٹۍ سۭتۍ مورَکھ لاگَکھ زنان دَپان یِتھ پٲٹھۍ۔ مےٚ دوٚپ، دَفا گٔژھِو۔ مےٚ ہسا زنان نیٖرِتھ تھاوان اوکُن روز۔ گامَس اوسُس بہٕ دَپان، بہٕ دِمہٕ ٹینٹ، جانہٕ مرگ کٔرِو نہٕ منسوٗخ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ، ٹھیٖک چھِو؟ شُکُر، شُکُر، دۄیہِ خٲرا۔ آ، یِم ٲسۍ نٮ۪برٕ کَنۍ تھۄکہٕ لایان چانہِ ناو۔ مےٚ دوٚپ، بہٕ دِمہٕ نظرا کیٛاہ دٔلیٖل ٲخٕر أنٛدرٕ کَنۍ۔ نہ، لَگہِ ہا ؤنِتھ ییٚتہِ کُنہِ جایہِ کانٛہہ آسہِ بِہِتھ، ژٕ چھُکھ تیٚلہِ تہِ گژھان تٔمِس پٔتۍ کِنۍ قمیٖض یَزارَس بوزنہِ، ما چھُ کینٛہہ وَنان کٲنٛسہِ۔ نہ، سُہ چھُ مےٚ عادت، بہٕ چھُس ییٚمہِ گامُک زیُٹھ، اَتھ کارَس گوٚژھ۔ مےٚ چھِ پَے لَگہِ، اگر بٲژ آسن یِتھ پٲٹھۍ بِستَرَس منٛز، یِتھ پٲٹھۍ دِیَکھ مٔنٛزۍ پھَل دٲرِتھ، یَزار جُدٲیی۔ تہٕ ڈورِ کَرٕ بہٕ پانہٕ ؤنۍ جُدٲیی۔ سُے چھُکھ ژٕ ماننَے یِوان۔ وۄنۍ اگر چٲنۍ یِم نیٚچی کریاو، ژٕ ٲسِکھ دَپان بہٕ لاگہٕ گرِ ٹینٹ، پَتہٕ اَنَکھ گٮ۪وَن وٲلۍ، پَتہٕ لاگہٕ وازٕ۔ یِم شُرۍ چھی نا أزِکۍ نافرمان۔ درٛاو کَلہٕ پیٚٹھۍ، مےٚ دوٚپُس، ییٚتہِ گژھٕ وَنٛدَس کیُتھ اَنہٕ سامان۔ لو میریج چھَنہٕ کٔرمٕژ۔ نارٕ ترٛٹھ چھَس نسا، تٔمِس سۭتۍ کُس کَرِ لو میریج؟ مےٚ دوٚپ، خبر تیٖژ تہِ خانٛدارِنۍ تٔمِس سٕنٛز وٕچھتھا ژےٚ بٕتھِ؟ مےٚ وٕچھ آز گۄڈٕنِکہِ لَٹہِ 1.5 پھُٹ لو۔ بیٚیہِ گوس پریشان، زٕ گِرا چھُ سُہ، یَزارَس چھُ مےٚ ڈوٗر، تٔمۍ سٕے نِش زیٖٹھ آسان۔ بہٕ چھُس نہٕ تی وَنان، نو، پانہٕ تہِ وٕچھ ہا۔ ہوٚتہِ چھُس بہٕ محلَس منٛز، بہٕ اوسُس دَپان محلہٕ کٮ۪ن بنٛد تھَدِ پایِچ نوس۔ آز چھِ دَپان، ہے، ییٚلہِ تُل اِنسانَن بَڑِ سُر بَنہِ پٮ۪ٹھ گژھِ تُلُن۔ ژےٚ تُلُتھ سیوٚدُے پِشاب پٮ۪ٹھ۔ مےٚ باسیو نہٕ، اورٕ چھِنہٕ سٲری کران کَتھٕ۔ ژٕ آوکھا وۄنۍ یور مےٚ حقارت کرنہِ کِنہٕ ژٕ کیٛاہ کرنہِ آکھ؟ ژےٚ چھے پَیی، مےٚ چھُ ژےٚ سۭتۍ بٲے تون۔ میون چھُ سہلٕے، اورٕ چھُے گام ژھٕنان تھۄکہٕ۔ بہٕ وَنے پوٚز۔ ییٚلہِ گام چھُ ژھٕنان تھۄکہٕ، پیوٚوا زہرٕ باد تہٕ موٗرِکھ تِہنٛدٮ۪ن چانٹٮ۪ن، تِہنٛدِ نَے بوٗز مےٚ کِہیٖنۍ، ژےٚ چھُیا پِشابَتھ ٲسَس منٛز ژاوُن مےٚ گرٕ وَننہِ۔ تِم چھِنا برونٛٹھ کَنہِ اَکھ پٔتۍ کِنۍ بیٛاکھ۔ ژٕ کیٛاہ چھُس دَپان؟ برونٛٹھ کَنہِ تہِ تی، پٔتۍ کِنۍ تہِ تی۔ کَتہِ چھُکھ بٕتھِ تہِ تی، پٔتۍ تہِ تی؟ بٕتھِ چھے نَس، پٔتۍ کِنۍ کَتہِ چھے؟ بہٕ چھُس ییٚتٮ۪ن تہِ وَنان کہِ گامَس منٛز چھُنہٕ ژےٚ ہیوٗ بے عزت اِنسان کٕہٕنۍ۔ مطلب، وۄنۍ برونٛٹھ کَنہِ چھِ ژےٚ لُکھ وَنان، ژےٚ تہِ نو مے گام آسان سلام کران دوٗری، سلام علیکم۔ وۄنۍ ووٚنُے مےٚ یی، نیٚچوٗ کوٚرُے پانَس کیُتھ وَنٛدٕ سبیٖل، پانہٕ تہِ کر کینٛہہ۔ بہٕ تے کر کینٛہہ نہ، ژٕ نیر۔ اگر تھایہِ ہَکھ زنان۔ وٕچھ تہٕ کُنہِ جایہِ، ہاں؟ بلاے لگے، ہاں؟ تَے گُلشن کرٛپِنہِ تَلے یوٗرۍ تر تَے۔ تَلے یوٗرۍ وَل۔ یہِ وَن تَے مےٚ، بَتہٕ چھُے تَگان رَنُن؟ چاے چھے تَگان بَناوٕنۍ؟ کانٛگڑِ چھکھے وٕشناوان؟ ہتا یہِ کیٛاہ چھکھ یہِ ہوت کران؟ کَتھ تہِ کر۔ یہِ تھاو یا أمۍ ترٛساڑ ؤنِتھ، أمِس سۭتۍ کٔرۍ زِ نہٕ کَتھٕے۔ یہِ وَن تَے مےٚ اَکھ کَتھ، آب واب چھُے تَگان سارُن؟ نہ، تیٚلہِ کیٛاہ چھُے ژےٚ تَگان؟ وۄتھ تھوٚد نیرِ، وۄتھ تھوٚد نیرِ۔ تہٕ چراغ بیگا یوٗرۍ تر، گۄڈٕ وٕچھ ژٕ ناو تہِ کیٛاہ چھُے محلہٕ منٛز ژٲرِتھ، چراغ بیگ پانَس کیُتھ۔ گۄڈٕ فیل گوٚو اَپارِ۔ کیٛاہ فیل گوٚوُے؟ نہ، یہِ نشہ ژھُن یَپٲرۍ دَب اَکھ مےٚ گِنٛدان گِنٛدان، او گِنٛدان گِنٛدان۔ نو، اَکھ کَتھ وَن تَم سَنٕے بِچٲر کَتھٕے بوڑ مےٚ تھی کَرنَس تہٕ دَب کَتہِ ژھُن مےٚ؟ تو سُہ آو چٲڑ تہٕ کَتھٕ کیٛاہ کَرِ ژےٚ تھی؟ ژٕ چھُکھ وَنان فٲطِر کلام۔ ژےٚ اوٚن تھو ٹیپ ریکارڈر یور سپیٖکر ورٲے۔ اَدٕ کیٛاہ، یہِ چھے فالٹ اوسمُت، مےٚ نَے لٔج تیُتھ کال پَے۔ کوٚر مےٚ کھرٛو جانہٕ مرگ، یہِ کٔمۍ اوٚن تورٕے لورِ پٮ۪ٹھ سرُپھ؟ اَکھ چیٖز وَنے، نومبر دسمبرس منٛز ما گژھِ خانٛدر کَرُن، اَتہِ ترٛٹہٕ وَسان۔ میٛٲنۍ نظر چھِ اَکٲے، لُکن ٲس میٛانہِ پرٛاپرٹی پٮ۪ٹھ نظر، تَتھ ژھٕنِکھ یہِ یور أنِتھ۔ پرٛاپرٹی چھَنہ ترٛٹھ۔ نو کیٛازِ، کمرٕ زٕ تہٕ رۄپیَس 4 لَچھ لَگن نہ۔ لَگن ہے، لَگن ہے۔ اَدٕ تیٚلہِ چھا یا وۄنۍ وَنہٕ ہاے کیٛاہ؟ کر کٲم اَکھ۔ زنان تہِ کٔر مےٚ۔ ژٕ چھُکھ پرٛاپ کران صحیح۔ ترٛاو مےٚ بیوٚن۔ ترٛاو بیوٚن۔ اَدٕ ییٚلہِ نیرَکھ بیوٚن، بسم اللہ کٔرِتھ۔ تُل سا، أسۍ گٔے زنان تہٕ بہٕ، بیٚیہِ گوٚو اَسہِ اَپٲرِم کمرٕ۔ ژےٚ گوٚو یَپٲرِم کمرٕ۔ لگیا وۄنۍ دِژ اَپٲرِم کمرٕ، یہِ کٔمۍ بنوومُت، یہِ ما پرٛژھکھ مےٚ، یہِ ما وَنکھ مےٚ؟ ژےٚ۔ اَدٕ تیٚلہِ کیٛاہ دِمے بہٕ ژےٚ ییٚتہِ؟ نو، حِصہٕ کیٛاہ کرو تیٚلہِ؟ نو، حِصہٕ کوٚر یا پروردگارن، مےٚ وَن تہٕ اکھ کَتھ، مےٚ کُس سۄچھا شُپا کوٚرُتھ ژےٚ؟ بہٕ دِمے ژےٚ حِصہٕ ییٚتہِ۔ وٕچھ سا، ژےٚ سۭتۍ گوٚو لفظ ژٔٹِتھ۔ ییٚلہِ مَرکھ دفناوَتھ بہٕ پانَے۔ نو، تَتھ یِن ہمساے ژور تہِ دفناونَس، بدل کینٛہہ آفر وَن۔ تیٚلہِ کَتھ دِمے ژےٚ بہٕ آفر، کیٛاہ ہو دِمے؟ تُل 18 رۄپیہِ ترٛاوَے ژےٚ بہٕ اَڑان پیک۔ بہٕ وَنے اکھ کَتھ، بہٕ بانگڑا تُل، کیٛاہ تُل، پننہِ ہَے تُلہٕ۔ اَوا، تُل، تُل۔ بہٕ ڈی جے سسٹم لاگہٕ، بہٕ بِہٲرۍ اَنکھ، نیپٲلۍ اَنکھ، میٲنِس سۭتۍ ؤنۍ زِ نہٕ۔ چانہِ خاندارنہِ پرٛاکلِنگ آسی کینٛہہ میانہِ تھرٛوٗ یِوان، مےٚ یی زِ نہٕ کلیم کرنہِ کینٛہہ۔ تُل ٹھیٖک، تُل ٹھیٖک۔ محلہٕ الگ الگ۔ بس لٔج یتھ ونٛدس پریشٲنی۔ میٲنۍ چھو تۄہہِ تہِ موتبان اپیٖل، ییٚلہِ گرن منٛز بِہِو، اکُے چیٖز کٔرۍزیو، خاندرٕ والٮ۪ن چھُس بہٕ ونان، برادٔری سانٕے ژھۄپہٕ کٔرِتھ بِہزیو امنہٕ سان، نتہٕ پیٚیہِ نو میٲنۍ پٲٹھۍ چوب تہٕ بٔلۍ۔